اور اعتکاف کے پیسے لینا کیسا ہے؟ اگر کانٛہہ اعتکافس بیٚہہِ، یہِ کوٚرُن متعین کہِ مےٚ دِیِو سا یوٗتاہ اُجرت، یوٗتاہ معاوضہٕ، بہٕ بیٚہم تیٚلہِ اعتکافس۔ یا بستی والیو اوٚن کُنہِ بستی ہُنٛد نفر کرایس پٮ۪ٹھ، أسۍ دِموے رۄپیس 2000، 4000، ژٕ بیٚہہ اعتکافس۔ اولاً اعتکاف یہِ چھِ عبادت، یہِ گٔژھ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ آسٕنۍ، تہٕ اتھ پٮ۪ٹھ اُجرت دِنۍ یا رٹٕنۍ ناجٲیز، حرام تہٕ گُناہ۔ تو نہ یی سُہ بستی والنٕے اعتکاف تہٕ نہ یی اعتکاف کرنہٕ وٲلۍ سُنٛد اعتکاف۔ اکثر چھِ سانٮ۪ن شہرن منٛز یہِ وٕنکٮ۪ن پرابلم، تتہِ چھِنہٕ اعتکافس یِوان کینٛہہ۔ پتہٕ چھِنہٕ أسۍ کانٛہہ خان برادری ہُنٛد یا کانٛہہ تہِ وٕچھان مٔزوٗرا، ہتو ول کتھ کرٮ۪کھ مٔزوٗرۍ، یِمن دۄہن بیٚہہ سانہِ بستی منٛز اعتکافسٕے، أسۍ دِمو رۄپیس 4000۔ یاد رہے، تٔمِس اعتکاف کرنہٕ وٲلۍ سُنٛد سُہ اعتکاف تہِ نہٕ چھُ مُجراہس کِہیٖنۍ، اور نہ چھُ تتھ بستی وٲلۍ سُنٛد سُہ اعتکاف نکھٕ کِہیٖنۍ۔ کیازِ اتھ پٮ۪ٹھ چھُنہٕ یہِ رٹٕنۍ اُجرت جٲیز تہٕ درست کِہیٖنۍ۔